او پاپا، اَسہِ وَن دٔلیٖلا۔ کیٛاہ دٔلیٖلا وَنہو؟ او وَن کینٛہہ دٔلیٖلا، واریاہ کال گوٚو بوزنَسٕے۔ اَدٕ بہٕ بوٗزِو، بہٕ وَنہو آز وۄنۍ راچوک سٕنٛز دٔلیٖلا۔ تیٚلی مَزٕ۔ کیٛاہ وَنہو؟ راچوک سٕنٛز دٔلیٖل۔ یہِ ہا اوس اَکھ وقتا، اَسہِ چھُ زٔمیٖن ییٚتہِ، تَتھ چھِ وَنان مٔہۍ ڈار۔ کیٛاہ چھِس وَنان؟ مٔہۍ ڈار۔ مٔہۍ ڈار۔ تَتھ ہا اوس برٛونٛٹھمِس وقتَس منٛز فصل بَنان۔ کیٛاہ اوسُس بَنان؟ فصل۔ فصل۔ ڈوٚنۍ کُلۍ وُنۍ کُلۍ ٲسۍ نہٕ تَتھ کینٛہہ۔ نہ، کُلۍ وُلۍ ٲسۍ نہٕ تَتھ کینٛہہ، تَتھ اوس فصل آسان۔ مۄنٛگ ٲسِس بَناوان، مَہہ ٲسِس بَناوان، مَکٲے ٲسٕس آسان۔ تِم ٲسۍ واریاہ ڈار تَتہِ۔ تِم چھِ تقریٖباً نٮ۪صبَس گامَس تَتہِ ڈار۔ کیٛاہ؟ سُہ چھُ واریاہ بوٚڑ پٕلاٹ تَتہِ تھَس۔ تَتھ ٲس بَنان فصل۔ کیٛاہ اوس بَنان؟ فصل۔ فصل۔ جناب عٲلی، اَکھ دۄہا با بَنیو، اَتھ چھُ یِہوٚے ہرُد ہیوٗ ووت، خلق چھِ لونان مَہا مۄنٛگ، تہٕ اَکھ اَکہِ دۄہ گژھان، بیٛاکھ بیٚیہِ دۄہ، تہٕ بہرحال چھِ لونان۔ تہٕ اَسہِ ہبا چھُ ڈار أتھِسٕے، اَسہِ تہِ چھِ لونِمٕژ مَہا۔ بیٛاکھ ڈارا چھُ أتھِسٕے، تِمن ٲسۍ وَنان رُسُل میٖرٕنۍ، فتح میٖرٕنۍ۔ تِمن تہِ چھُ ڈار أتھِسٕے نزدیٖکٕے، اَتھ تہِ چھُ کٲشِر پٲٹھۍ مَہا مۄنٛگ، یِتھَے کٔنۍ مَکٲے۔ بیٛاکھ چھُ تٔمِس وَنان غنی میٖر، وہاب میٖرُن غنی میٖر۔ یِمن تہِ چھُ فصل، یِم ڈار چھِ لَرِ لوٚڑ۔ ییٚمہِ اَندٕ اوس بیٛاکھ ڈار، تَتھ ٲسۍ وَنان موٚم کھٲنٛڈُن ڈار۔ کیٛاہ ٲسۍ وَنان؟ موٚم کھٲنٛڈُن ڈار، کھٲنٛڈ ہُنٛد ڈار۔ تہٕ لہذا کٔرِتھ تَتھ تہِ چھُ فصل یِتھَے کٔنۍ۔ سٲری چھِ گٔمٕتۍ لوننہِ تہٕ بہرحال، اما یِم چھِ لوٗنِتھ مَہا، تہٕ أمۍ یہِ موٚم کھٲنٛڈ چھُ ڈارَس پٮ۪ٹھ۔ کَتہِ چھُ؟ ڈارَس۔ ڈارَس پٮ۪ٹھ۔ ییٚلہِ یہِ ڈارَس پٮ۪ٹھ چھُ موٚم کھٲنٛڈ تہٕ یہِ چھُ مَہہ لونان، أمِس گوٚو ژیرٕے پَہَن۔ کیٛاہ گوٚس؟ ژیرٕے پَہَن۔ ژیرٕے پَہَن گوٚس۔ یہِ چھُ وۄنۍ مَہہ لونان، أسِتھ گوٚس ژیر تہٕ أمۍ ہیوٚت وۄنۍ گَرٕ نیرنُک سرانجام کَرُن۔ أمۍ ییٚلہِ گَرٕ نیرنُک سرانجام ہیوٚت کَرُن، أمِس پیٚیہِ نظر دوٗری۔ أمۍ وُچھ یِوان بانہٕ ہِش بالکَنہٕ رات چوک۔ کیٛاہ وُچھُن یِوان؟ رات چوک۔ رات چوک۔ أمِس چھِ آسان تالہِ پٮ۪ٹھ أچھ رات چوکَس۔ کَتہِ چھَس آسان أچھ؟ تالہِ۔ تالہِ پٮ۪ٹھ چھِ آسان رات چوکَس أچھ۔ أمۍ ییٚلہِ اورٕ وُچھ یِوان یہِ، أمۍ کٔر جلد جلد کوٗشِش، دوٚپُن، "بہٕ ژَلہٕ ہا وۄنۍ، مگر یہِ واتہِ تیٖتِس کالَس یوٚت، بہٕ گژھٕ وۄنۍ، بہٕ کوٚت گژھٕ؟ بہٕ گژھٕ وۄنۍ، بہٕ کوٚت گژھٕ؟ بہٕ کوٚت گژھٕ؟ مےٚ چھَنہٕ وۄنۍ ژَلنَس تہِ مۄہلا کینٛہہ، لہذا کٔرِتھ بہٕ پھَسیوس۔ وۄنۍ پُشراوٕ خۄدایَس تہٕ نبیَس، ییٚمۍ بہٕ پٲدٕ تہٕ آفریٖد کوٚرُس۔ اگر اوسُم رِزِق تہٕ تیٚلہِ بَچہِ۔ وۄنۍ اوس رِزِق مۄکلیومُت تَتھ شوٹھَس تہٕ تیٚلہِ مۄکلیوس، تیٚلہِ یی رات چوک تہٕ کھیٚیَم۔" أمۍ أنۍ مَہہ کھۄنا، بٔڑ مَہہ کھۄنا تہٕ یہِ ژھٕنِن پانَس پٮ۪ٹھ تہٕ بیوٗٹھ أتھۍ تَل۔ کیٛاہ بیوٗٹھ؟ أتھۍ تَل۔ أتھۍ مَہہ کھۄنہِ تَل۔ وۄنۍ چھِ تقریٖباً 11:30، 11:45 ہیٚژمٕژ رٲژ ہٕنٛز بَجنہِ۔ یہِ چھُ اوٚتام کُنُے زوٚن لونان، کُنُے اوس۔ نیٚچوٗ اوسُس اَکھ، سُہ اوسُس لۄکٹُے پَہَن آسہِ ہَس۔ یہِ چھُ مےٚ مٲلۍ ؤنۍمٕژ دٔلیٖل، یہِ دٔلیٖل۔ تہٕ بہرحال، یہِ بیوٗٹھ أتھۍ مَہہ کھۄنہِ تَل، اما ہُہ پیوٚو وٲتِتھ ملنگا، رات چوک۔ بلایا پیٚیہِ وٲتِتھ اوٚتھس۔ یہِ چھُ دَپان، اما ییٚتھۍ اوس کوٚت گوٚو؟ اور چھُنہٕ کِہیٖنۍ۔ أمۍ أنۍ سارے مَہہ ؤٹِتھ یِمن ڈارن۔ یِم اَنن تہٕ یِم لَزن أتھۍ مَہہ کھۄنہِ پٮ۪ٹھ۔ ہُمِس اوس نا رِزِق۔ آ۔ أمۍ پُشرو نا خۄدایَس تہٕ نبیَس۔ آ۔ دوٚپنَس، اگر مےٚ رِزِق چھُ، تیٚلہِ بچاوُن۔ اگر مۄکلیومُت چھُ تہٕ تیٚلہِ تہِ کیٛاہ کَرٕ بہٕ؟ تیٚلہِ اوس یہِ ژھوٚٹیومُت شوٹھَس، تیٚلہِ اوس عٲیِز مےٚ موت اَہَنٛدی دستہٕ۔ بہرحال تہٕ ہُہ رات چوکَن کٔر کٲم، أمۍ أنۍ سارنٕے ڈارَن ہٕنٛز مَہہ۔ تہٕ یِم اَنن تہٕ یِم لَزن أتھۍ مَہہ کھۄنہِ پٮ۪ٹھ۔ یہِ بَنیو بال ہیوٗ۔ واریاہ مَہہ سَمے۔ اما یہِ چھُ ژھانڈان، اورٕ ما چھُس کینٛہہ۔ یہِ چھُ دَپان، اما ییٚتھی اوس کوٚت گوٚو؟ رات چوک چھُ دَپان، ییٚتھی اوس کوٚت گوٚو؟ تہٕ اورٕ چھُنہٕ کِہیٖنۍ۔ بہرحال، أمِس ییٚلہِ تسلیہ گوٚو، دوٚپُن، نہ، سُہ ژوٚل۔ سُہ چھُ ژوٚلمُت۔ رات چوک ووٚتھ تہٕ تیُتھ ہیوٚر کٔر گاشَن، ہیوٚت وۄنۍ عمل گژھُن، بانٛگ ہیٚژٕن گژھنہِ اورٕ یورٕ۔ أمِس گٔے نا راتھ ڈٲکۍ، مَہہ ساران ساران۔ اورٕ گٔے مسجدو منٛز بانٛگہٕ، أمۍ دوٚپ، دوٚپُن، نہ، بہتر چھُ وۄنۍ نیرُن۔ ہُہ ووٚتھ تہٕ ژوٚل رات چوک۔ کیٛاہ؟ ژوٚل۔ ہُہ کَتہِ چھُ بِہِتھ؟ أتھۍ مَہہ بٔنِس تَل، یَتھ پٮ۪ٹھ أمۍ سارے مَہہ جمع کَرِمَژٕ چھِ، مَہہ، مۄنٛگ، مَکٲے۔ یہِ کیٛاہ وٕچھِ؟ یِم چھِ رَلہٕ ساری، یِم چھِ أمِس پٮ۪ٹھٕ بۄنہ۔ بہرحال، اما یہِ چھُنہٕ سۄسراے کران کینٛہہ۔ کینٛہہ، أمِس ژوٚل پِشاب تہِ نیٖرِتھ أتھۍ ماہ بٔنِس تَلٕے۔ ہٲبتہٕ سۭتۍ لرزٕکۍ زُو لرزٕ۔ بہرحال، اما ییٚلہِ گاشا آو، اکھا بیٛاکھا ووٚتھ مٔہۍ ڈار ماہ لوننہِ، فصل لوننہِ۔ یِم ییٚلہِ اوٚت وٲتۍ تہٕ ہُمۍ تہِ زون، ہُمۍ بوٗز کتھ کتھ امہِ ماہ بنہِ تل۔ کیٛاہ؟ ماہ چھَنا وۄپھ ٹھلہِ وۄپھ ٹھلہِ، أمِس چھُ شاہ تران۔ أمۍ ییٚلہِ کتھ کتھا بوٗز، دوٚپُن، نہ، خلقو ہیوٚت ظٲہِر یور یُن۔ بس، أمۍ دِژٕ کرٛٮ۪کھ ماہ بنہِ تلے، ہو، مےٚ تُلتو یہِ ماہ تھوٚد، بہٕ نیرٕ ہا نٮ۪بر۔ خلق آیہِ تہٕ دوٚپُکھ، ہتو سٲنی ڈار ٲسۍ تے ماہ، تِم ہوتٮ۪ن جمع۔ بیٛاکھ ووٚتھ، دوٚپُن، سٲنی ڈار ٲسۍ تے ماہ، یِم چھِ ہوتٮ۪ن جمع۔ بہرحال، یِم سَمے اَتہِ واریاہ، یِمو وُچھ ماہ بونا، أمۍ تل گٔیَکھ کرٛٮ۪کھ، دوٚپنکھ، ہتو ماہ ؤٹۍتو اُکُن پہن، مےٚ مۄکلٲیتو ییٚمہِ تل۔ یِمو پھِرِ ماہ اُکُن یِکُن تہٕ اَمہِ تل درٛاو اِنسان مُمہٕ کھٲنٛڈ۔ ییٚلہِ اَمہِ تل درٛاو، دوٚپُس، ہتو دٔلیٖل کیٛاہ؟ دوٚپنکھ، ہتو تۄہہِ کیٛاہ وَنہو بہٕ دٔلیٖل؟ بہٕ اوسُس بِہِتھ ماہ لونان، مےٚ دوٚپ، ہتو صُبحن، وٕنکیٚس چھُ شہجارٕے، لہذا کٔرِتھ بہٕ چھُس کُنُے زوٚن، بہٕ دِمس پۄہر کھنٛڈ۔ سٲری ییٚلہِ درٛاے، بہٕ لوٚگُس ماہ لوننس کُن۔ بہٕ ییٚلہِ ماہ لوننس کُن لوٚگُس، تہٕ بہٕ ہا چھُس یی سونٛچان، مےٚ پیٚیہِ نظر، مےٚ ژاو وۄنۍ گرٕ نیرُن، مےٚ پیٚیہِ نظر بانہٕج بالہٕ کٕنان راتہٕ چوک۔ مےٚ آیہِ نہٕ آگ واگ کینٛہہ، بہٕ کوٚت، بہٕ ژَلہٕ ہا؟ بہٕ کوٚت گژھٕ، بہٕ کیٛاہ کَرٕ؟ مےٚ یہِ ماہ کھۄنا بٔڑ پَہَن، سۄ ژھٕنِم پانَس پٮ۪ٹھ، بیوٗٹھُس ماہ کھۄنہِ تَل۔ مےٚ دوٚپ، تَشوٹھ چھُ آمُت آز، مےٚ چھُ ژھوٚٹیومُت، لہذا کٔرِتھ یہِ تہِ ترٛایہِ نہٕ کینٛہہ۔ مےٚ دوٚپ، میٛانہِ خۄداے، اگر مےٚ رِزق آسہِ، تیٚلہِ بَچٲیزٮ۪م۔ ییٚلہِ رِزقَس آسٮ۪م برابردی گٔمٕژ، تہٕ تیٚلہِ تہِ کیٛاہ کَرٕ، تہٕ تیٚلہِ چھُس مَرُن مےٚ ییٚتہِ تھَسٕے۔ بہرحال، أمِس اوس رِزق بٲری تعالیٰ ہَن تھوٚومُت۔ بہٕ بچوس، أمۍ أنۍ سارے ماہ، یِم لٔژنِم پٮ۪ٹھٕ۔ بہٕ بیوٗٹھُس ماہ کھۄنہِ تَلٕے۔ أمۍ بنوو مے پٮ۪ٹھ بال۔ پتہٕ ییٚلہِ تسلیہ گوس، بانگ گٔے اورٕ، تہٕ مےٚ چھَنہٕ پتہ کینٛہہ سُہ کپٲرۍ ژوٚل تہٕ کیٛاہ گوٚو۔ بہٕ بیوٗٹھُس ماہ کھۄنہِ تَلٕے، مےٚ کٔر نہٕ سۄسراے ییٚمہِ ماہ کھۄنہِ تَل کینٛہہ، بہٕ بیوٗٹھُس ییٚتھۍ بٔنِس تَلٕے۔ اما ییٚلہِ وۄنۍ مےٚ کتھ کتھ بوٗز خلقن ہٕنٛز، توے موٗجوٗب ہبا درٛاس بہٕ۔ لہذا کٔرِتھ قۄدرتنٕے ہبا بچووُس۔ یِہوٚے ہبا گٔے راتہٕ چوک دٔلیٖل۔ یہِ چھِ مےٚ مٲلۍ ؤنۍمٕژ، یہِ چھِ تیٚلہِ بنیمٕژ تیٚلہِ کِس وقتس منٛز مٔہۍ ڈارس منٛز۔ کیٛاہ؟ مٔہۍ ڈارس منٛز۔ برونٛٹھ اوس پزُت تہِ، برونٛٹھ اوس حساب تہِ، برونٛٹھ ٲسۍ نہٕ کھوژان کھوران تہِ، برونٛٹھ ٲسۍ راتس تہِ کران کٲم، یہِ کھوژُن کھورُن اوس نہٕ کینٛہہ۔ وۄنۍ گوٚو یِم جِنیات، جِنیات چھِ آز تہِ تِتھَے کٔنۍ تہٕ تیٚلہِ تہِ ٲسۍ تِتھَے کٔنۍ۔ چھِنہ دَپان، ہے، تصرُف دار چھِنہٕ کینٛہہ۔ ییٖژہن اِنسان سٕنٛز ذُریات چھِ، ییٖژہن اِنسانن ہٕنٛز ذُریات چھِ، ییٖژہن گٔے جِنن ہٕنٛز تہِ، تصرُف دارن ہٕنٛز۔ ییٖژ بٔستی اِنسانن ہٕنٛز، تیٖژ بٔستی گٔے تصرُف دارن ہٕنٛز تہِ۔ یِم چھِ وۄنۍ روپوش زٔمیٖنس تل، یہِ ہسا یہِ، أسۍ چھِ وۄنۍ یِتھ کٔنۍ دُنیاہس پٮ۪ٹھ۔ تِم ہبا گٔے تور، أسۍ گٔے یور، لہذا کٔرِتھ یِہوٚے ہبا ٲس وۄنۍ راتہٕ چوک دٔلیٖل۔ بوٗزوا؟ یِہوٚے ہبا ٲس۔